آداب۔ خبرٕ ویستار سان۔ کٔشیٖر چھِ پوٗرٕ دُنیاہَس منٛز پننِس حۄسنہٕ سۭتۍ مشہوٗر تہٕ تیُتھُے مشہوٗر چھُ ییٚتیُک ژوٗنٛٹھ۔ ڈیلشس ژوٗنٛٹھ، اَمبُر ژوٗنٛٹھ، مہرٲج ژوٗنٛٹھ، گولڈن ژوٗنٛٹھ یا چمورا ژوٗنٛٹھ چھُ ؤری وادو پٮ۪ٹھ دُنیہٕچٮ۪ن منڈین منٛز راج تاج کران روٗدمُت۔ مگر راج تاج روٗد أتی، باغہٕ وٲلِس بِچٲرِس کٔرٕکھ تِژھ دُرگتی، قرضٕکۍ پھٔتی کھٔتۍ تٔمِس کلہٕ پیٹھۍ۔ اولاد سٕنٛدۍ پٲٹھۍ پننہِ رچھنہٕ پتہٕ چھُ یہِ باغہٕ وول أمِس ژوٗنٛٹھِس آسان ژھاین تہٕ گرٛاین وٕچھان کہِ کر واتہِ یہِ منڈی تہٕ بہٕ تہِ رٹہٕ پنٕنۍ پونٛسہٕ ہن أنٛدی۔ مگر لُکھ چھِ ونان، نہ خدا ہی ملا نہ وصالِ صنم، نہ ادھر کے رہے نہ ادھر کے۔ امہِ ژوٗنٛٹھٕچ اہمیت چھِ an apple a day keeps the doctor away، مگر ییٚتہِ گوٚو وۄنۍ ژوٗنٛٹھٕے اوے، ڈاکٹرٕے ژٔٹۍتو کتھٕے، لُکھ روٗدۍ نہٕ ہاے ہے کرٕنۍ لایق۔ مکانس ٲسۍتن دیُن پش، گرٕ ٲسۍتن انٕنۍ نۄش، شُرۍ سُنٛد ٲسۍتن پرُن، کینٛہہ تہِ ٲسۍتن کرُن، دارٕ مدار چھُ أتھۍ ژوٗنٛٹھِس پٮ۪ٹھٕے۔ وۄنۍ ییٚلہِ ژوٗنٛٹھٕے پٮ۪ٹھ پیوٚو، نفرے گژھِ تہٕ گژھِ کوٚت؟ أکِس وائرل فوٹوَس اندر آو ریسنٹلی أکِس خاندرس پٮ۪ٹھ کولڈ ڈرنک بدلہٕ ژوٗنٛٹھ لُکن سرو کرنہٕ۔ لُکو چھُ امہِ قدمٕچ ویلکم کٔرِتھ ووٚنمُت کہِ یہِ ہسا چھُ سٮ۪ٹھاہ اصل کٔرمُت، مگر سالٕرۍ گٔے تشویشس منٛز۔ تِمو دوٚپ، اسہِ شوٹھن چھِ وٕنہِ پنٕنۍ ژوٗنٛٹھۍ آنگنن منٛزٕے، یہِ گوٚو پٮ۪ٹھٕ بیٛاکھ۔ لوٗکو چھِ وۄنۍ سرکارس اپیل کٔرمٕژ زِ کٔشیٖرِ ہٕنٛدۍ ژوٗنٛٹھۍ تہٕ اَمِچ شان گژھِ یِنۍ کرنہٕ بحال، نتہٕ گژھو أسۍ پوٗرٕ پٲٹھۍ بے حال۔ ویسے تہِ دٔجِکھ اَسہِ ییٚتہِ واریاہ تال۔